تِم رئیس ملکن فلکن تارک آرائے نبوت کے نبُک ستارہ حضرت محمد مصطفیٰ، امامت کے نبُک ستارہ جناب حضرت علی مرتضیٰ علیہ السلام۔ کینٛژِ ستارٕ تُہۍ ؤنۍ زِ مےٚ سۭتۍ۔ پایہِ بڑٮ۪ن نہٕ فرقا، یعنی یُتھ کلام پیغمبر صٲبس، سُے کلام جناب علی مرتضیٰ علیہ السلام۔ یُتھ پکنُک طریقہٕ پیغمبر اسلامس، سُے پکنُک طریقہٕ حضرت علی علیہ۔ پایہِ بڑٮ۪ن نہٕ فرقا، پایہِ بڑٮ۪ن نہٕ اگر کلام کرِ پیغمبر صٲب، لوٗکن باسان حضرت علی علیہ السلام چھُ کلام۔ مولا علی کرِ کلام، لوٗکن چھِ درٲج گژھان، زن چھُ کلام کران حضرت رسول۔ دوٚیِم زبان، پایہِ بڑٮ۪ن نہٕ فرقا، پایہِ بڑٮ۪ن نہٕ کمن پایہِ بڑٮ۪ن؟ حضرت تہٕ ساقی کوثرے۔ حضرت تہٕ ساقی کوثرے۔ حضرت ساقی۔ صبر، صبر، صبر۔ یہِ چھُنہٕ عام مضموٗن سٲری کَتھِ ہن کرنہِ۔ ساقی کوثرے۔ حضرت ساقی پیغمبر صٲب تہٕ علی علیہ السلام زن کیٛاہ؟ زن یک تن تہٕ یک سرے۔ زن پیغمبر صٲب تہٕ مولا علی زن اکُے سر تہٕ اکُے بدن۔ یک تن تہٕ یک سرے۔ یک تن تہٕ یا اللہ، شفیع الرسول کے امیر المومنین حضرت علی علیہ السلام، بیمارو بیمار دارو چھُ دوٗرِ دوٗرِ پٮ۪ٹھ سوٗزمُت التماس۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ یک تن تہٕ یک سرے، یک تن تہٕ وۄنۍ چھُ پیغمبر صٲبس عملی مظٲہرٕ کرُن زِ بہٕ تہٕ علی علیہ السلام چھُ اکُے سر تہٕ اکُے بدن۔ کتہِ کوٚرُن عملی مظٲہرٕ؟ ییٚلہِ کھوٚر سرورن بر سرِ منبر۔ ییٚلہِ کھوٚر سرورن بر سرِ منبر۔ ییٚلہِ کھوٚر سرورن بر سرِ تھپھ دِنہٕ ورٲے، بامبرنہٕ ورٲے، جان راے، جان راے روزِ غدیرِ شاہ جان راے پنُن جان۔ غدیٖر کِس ممبرس پٮ۪ٹھ لُکہٕ لچھا چھِ وٕچھان، پیغمبر صٲبن اوٚن ممبرس پٮ۪ٹھ علی علیہ السلام یوٗتاہ نزدیٖک، یہِ صاحبِ کلام وَنان یَتھ مضموٗنس منٛز، یِم لُکھ دوٗرِ وٕچھان، کینٛژن باسان یِم چھِ زٕ سر تہٕ اکھ بدن۔ یِم زیادہ پہنے دوٗر، تِمن باسان یِم چھِ زٕ بدن تہٕ صلوات۔ ییٚتہِ چھُنہٕ تیار وننہٕ خٲطرٕ مولوی آواز گژھِ آسٕنۍ۔ تُہنٛز آواز گژھِ نجفٕچہِ گیٹہِ تام واتٕنۍ۔ مےٚ گوٚژھ خۄدایا اِمسال کر سارنٕے زیارتِ نجف و کربلا نصیب۔ ہیٚیِو کتھ زبان۔ یِم لُکھ نظرا کران، کینٛژن باسان زٕ سر تہٕ اکھ بدن، کینٛژن باسان زٕ بدن تہٕ لوٗکھ تِمن دۄن۔ کمن دۄن؟ پیغمبر صٲبس تہٕ جناب علی مرتضیٰ علیہ السلام۔ اگر تیار چھِو وننہٕ خٲطرٕ، نتہٕ مہ دِیِو روزدٔری منٛز مےٚ تہِ زحمت تہٕ پانس تہِ زحمت۔ اکہِ لٹہِ ہیٚیِو بدل۔ لوٗکھ تِمن دۄن اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ یِہُنٛد زبان لوٗکھ تِمن دۄن کُنہِ زٕ سر تہٕ اکھ بدن۔ کُنہِ زٕ بدن تہٕ اکھ سرے۔ لوٗکھ تِمن دۄن اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ لوٗکھ تِمن دۄن کُنہِ زٕ سر تہٕ اکھ، کُنہِ زٕ بدن تہٕ اکھ سرے، کُنہِ زٕ بدن تہٕ اکھ سرے، کُنہِ زٕ بدن تہٕ اکھ سرے۔ بیٚیہِ چھا وَنُن؟ تیٚلہِ ؤنِو یِتھ پٲٹھۍ، یَس بُزرگَس، میٲنِس بٲیِس، میٲنِس عزیٖزَس، میٲنِس دوستَس یوٗت ولایتِ علی، یوٗت محبتِ علی، سیٖنَس منٛز آسہِ گرٛکھ ماران، سیٖنَس منٛز آسہِ جوش وَہان۔ ؤنِو تیٚلہِ ولایتِ علی تہِ کہِ جوش تہٕ شوقہٕ سٲری، یہِ اکھ بدن، اکھ بدن۔ لوٗکھ تِمن دۄن کُنہِ زٕ سر تہٕ لوٗکھ تِمن دۄن کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرے، کُنہِ زٕ بدن تہٕ اکھ مولا کٔرِنو بوزُن قبوٗل، مولا کٔرِنو وَنُن قبوٗل۔ ہاکھ چھِ سٲری، گۄرُستہٕ چھِ سٲری، بۄچھِ کھٔتۍ چھِ سٲری، ترٛیشہِ کھٔتۍ چھِ سٲری۔ اللہ اکبر۔ یِہوٚے فرق چھِ۔ ؤنِو ژٕ وَن۔ لوٗکھ تِمن دۄن کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرے۔ وٕچھن اکثرے۔ وٕچھن اکثرے۔ پیغمبر صٲبس تہٕ علی علیہ السلامس وٕچھن اکثرے۔ وٕچھن پننہِ سلامتی خٲطرٕ بُلند صلوات۔ کیٛاہ وَنان صاحبِ کلام؟ تَتھ رسول کٔرِو دیٖن دُنیا آباد۔ یا اللہ، شفیع رسول چھِ صاحبِ غدیر، جناب امیر حضرت علی مرتضیٰ۔ حاجت مندو کر التماس دعا، مےٚ سانہِ ہٕنٛدۍ نام نام حاجات کر روا۔ ییٚلہِ وٕچھُکھ میدانِ غدیر کِس ممبرس پٮ۪ٹھ رسول اکرم تہٕ جناب علی علیہ السلام، یِم لُکھ دوٗرِ وٕچھان، کینٛژن باسان زٕ سر تہٕ اکھ بدن، کینٛژن زٕ بدن تہٕ اکھ۔ لوٗکھ تِمن دۄن اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ علی، اَسہِ چھُنہٕ کانٛہہ عملہ، اَسہِ چھَنہٕ نٮ۪ماز سیوٚد، مگر یا علی، أسۍ گٔے نہٕ تِمے، أسۍ ٲسۍ ترٛیش ہیٚتھ چٲنۍ ذِکِر ٲسۍ پَران، أسۍ ٲسۍ فاقے چٲنۍ ذِکِر ٲسۍ وَنان، اَسہِ ٲس زبان خۄشِک، مگر چٲنۍ کَتھ ٲسۍ وَنان، چٲنۍ ذِکِر ٲسۍ پَران۔ کُنہِ زٕ بدن تہٕ اکھ سرے۔ کُنہِ زٕ بدن تہٕ اکھ محمد صلوات آواز بلند۔ وُچھن اکثر۔ وُچھان ؤنِو عزادارو، یِم زٕ ژور مِصرٕ بوٗزِو نا، امیر المومنین سٕنٛدِ ناوٕ چھُ کہِ جناب آغا صٲب چھُ مجلس منٛز تشریف فرما۔ یہِ لحاظ کٔرِتھ تہِ بس یِم زٕ ژور مِصرٕ بوٗزتو امیر المومنین سٕنٛدِ ناوٕ۔ دٮ۪و خۄداوندِ کریم سانٮ۪ن گۄنہَن کٔرِتھ گُزران۔ سرگُزشت، سرگُزشت، سرگُزشت چھِ وَنان گُزریومُت تٲریٖخ۔ یہِ پَتھ کُن اَسہِ گُزریو، تَتھ وَنان چھِ سرگُزشت، سرگُزشت۔ دَپان ذاکر، بہٕ وَنہٕ ہا امیر المومنین حضرت علی مرتضیٰ علیہ السلام سٕنٛدِ سرِ مُبارکُک سرگُزشت۔ اَتھ کیٛاہ گُزریو؟ دَپان، کیٛاہ وَنہٕ تَمہِ سرُک سرگُزشت، کیٛاہ وَنہٕ تَمہِ مولا سٕنٛدِ سرٕچ تٲریٖخ پتہٕ تٲریٖخ۔ مولا سٕنٛدِ سرُک واقعہ وَن زِ مولا سٕنٛدِس سرس کیٛاہ گُزریو۔ سرگُزشت کیٛاہ وَنہٕ تَمہِ کیٛاہ چھُ کران تقدیٖر؟ چھُ کیٛاہ کران ہے؟ چھُ کیٛاہ کران ہے؟ ہاے ہاے، سرنوشت چھُ کیٛاہ چھُ یہِ تقدیٖر کران؟ امیر المومنین سُنٛد سرِ پاک۔ بوٗزتو تٔتھۍ سرس سجدس پٮ۪ٹھ، تٔتھۍ کیٛاہ تُلان چھُ سرس تھوٚد، تھوٚد تُلان چھُ 6 فُٹ تُلان چھُ تھوٚد۔ مولاہن تُل سر تھوٚد، پٮ۪ٹھ اوس شمشیر۔ پٮ۪ٹھ اوس شمشیر۔ دوبارٕ پیوٚو بیٚیہِ سجدس پٮ۪ٹھ علی مرتضیٰ۔ تیٖرا بدرِ تہِ باکھا، تٔتھۍ سرس سجدس پٮ۪ٹھ کیٛاہ ووٚن؟ نہ، یِتھ پٲٹھۍ نہٕ۔ اچھا، یِتھ پٲٹھۍ۔ أنِو نا اَکہِ لَٹہِ أچھَن تَل مسجدِ کوٗفہ۔ أنِو نا مولا سُنٛد جبیٖن أچھَن تَل۔ أنِو نا اِمام حسینٕنۍ لٮ۪لہٕ أچھَن تَل۔ أنِو نا اِمام حسنٕنۍ لٮ۪لہٕ أچھَن تَل۔ تٔتھۍ سرس سجدس پٮ۪ٹھ خدایا۔ علی مرتضیٰ کیٛاہ گوٚو قبوٗل؟ ووٚن یِمن روزدارن ووٚن، روزدارو، کٔرِو نا علی مرتضیٰ روزدار یاد۔ آے علی مرتضیٰ سٕنٛدِ چھۄکہٕ لد پاک۔ تٔتھۍ سرس سجدس پٮ۪ٹھ کیٛاہ؟ تیگہِ، تیگہِ پُرانے لاین آیتے۔ پتھر بِہِو، مگر ودنس مہٕ کٔرِو تھپھ کینٛہہ۔ پتھر بِہِو، مگر باکھ دِنس مہٕ کٔرِو تھپھ کینٛہہ۔ مولان تُل سجدٕ پٮ۪ٹھ سر تھوٚد۔ بہٕ وَنہٕ، مگر ییٚلہِ تُہۍ پتھر بِہِو، تیٚلہِ وَنہٕ۔ کیٛازِ تُہۍ چھِو نا فاقے؟ فاقے چھُو نا، مےٚ چھُ احساس۔ علی مرتضیٰ تہِ اوس فاقہٕ، مولا تہِ اوس روزدار۔ شیرِ خداے سٕنٛدِ روزدار۔ تیگہِ پُرانے لاین آیتے۔ یِہوٚے گوٚو وَدُن، یِمَے گٔے فریاد۔ مسجد سٔرۍ گٔے۔ مسجد۔ تیٚلہِ وَن نَمَن عزادار، نَمَن روز، بَس دِیِو وَدنٕچ باکھا۔ مولایہِ کائنات سٕنٛدِ ناوٕ۔ شیرِ خداے سٕنٛدِ چھۄکہٕ لد پور۔ اچھا، وَلہٕ تیٚلہِ وَن نوٚمَن۔ کٔرِو نا اکھ اکھ دُعا، کٔرِو سُہ خۄدایَس کُن۔ دٔپِوس، خۄدایا، ییٚمہِ دُہُک قسم چھی، اَسہِ تہِ واتناو، یِہوٚے گوٚژھ شب آسُن، یِہوٚے گوٚژھ دۄہ آسُن، أسۍ گٔژھۍ آسٕنۍ میدانِ کربلا۔ أسۍ گژھِ آسٕنۍ نجف اشرف، أسۍ گژھِ آسٕنۍ مسجد کوفہ۔ یِم کوفہٕ نجف کربلا چھِو وٲتمٕتۍ، أنِو نا أچھن تل کوفہٕ مسجد، أنِو نا أچھن تل مولا سُنٛد خوٗن، أنِو نا أچھن تل مولا سُنٛد دُکان بنٛد کٔرِتھ۔ حضرت زہرا لایَن آیتِ قرآن۔ مسجد سٲری گٔے، مسجد سٲری گٔے، شاہ تتھ منٛز اوس ویران۔ تۄہہِ چھُنا معلوم، حضرت جبرائیلن کوٚر سوال، خدایا، مےٚ ہاو آبُک آگُر۔ ییٚلہِ أکِس جایہِ ووت، تتہِ وُچھُن مولائے کائنات۔ حضرت علی سٕنٛدِ پنجہِ منٛز نیران سورُے آب۔ ذاکر دپان أتھۍ موجس پٮ۪ٹھ ودہا رنگ رنگ۔ ودان کوثر کِس آگرس کوثر۔ کیٛاہ؟ 19 ماہِ صیام، خوٗن نیرانٕے، جۄیہِ جۄیہِ سرس خوٗن۔ جناب زہرا دِنو جزا۔ مےٚ چھُ یہِ آبِ سان پرٛاران۔ کوثر کِس آگرس کوثر۔ خوٗن نیران، جۄیہِ جۄیہِ سرس خوٗن۔ جناب زہرا دِنو جزا۔ یا علی کٔرِتھ سیٖنن ڈوٚگا۔ مولا چھُ مسجد کوفس منٛز۔ وۄنۍ کیٛاہ کرٕ؟ وُچھ کِتھ پٲٹھۍ کٔرِو ماتم۔ وۄنۍ کیٛاہ کرٕ؟ ژاو سر زد ظالم۔ آیِستانٕے، آیِستانٕے۔ ژوٚٹنس آیِستان۔ نبہٕ دُبہٕ گوٚو۔ زونُکھ ؤسِتھ پیوٚو آسمان۔ 21 ماہِ صیام قضا کوٚر امیر المومنین۔ بڑِ گٔے کرٛیکھ، قد قتل امیر المومنین۔ مولاہن کوٚر وفات۔ انا للہ ژھٕٹ باکھ آسمان زمیٖنن۔ بہٕ وَنہٕ تنہا مےٚ یُتھ گژھِ تیُتھ۔ مےٚ تگہِ نہٕ وَنُن، تۄہہِ تٔگیو وَدُن شیرِ خۄداے سٕنٛدِ ناوٕ۔ کمہِ حالہٕ کوٚڑُکھ جنازٕ، کمہِ حالہٕ درٛاو توبوٗد امیر المومنین سُنٛد۔ کوٚڑُکھ ییٚلہِ، کوٚڑُکھ ییٚلہِ۔ خاک چھا ییٚتہِ؟ کوٚڑُکھ ییٚلہِ کوفہٕ منٛز توبوٗد۔ أچھن تل أنِو جنازٕ امیر المومنین۔ کوٚڑُکھ ییٚلہِ کوفہٕ منٛز توبوٗد، شاہ صٲب تھپھ دِنہٕ ورٲے ہو لاے ؤژھ ہو ٲسِس حسنین ناکھدی۔ ٲسِس نکھ دِتھ حسنین، شاندٕ کھۄرے شاندٕ۔ وۄنۍ چھَنہٕ مےٚ پتہ کِتھ پٲٹھۍ ؤدِو، کِتھ پٲٹھۍ ؤنِو، کِتھ پٲٹھۍ ؤتھِو، کِتھ پٲٹھۍ ؤنِو لیل کران، واتنووُکھ نجف زن مسافرے، واتنووُکھ نجف زن مسافرے۔ واتنووُکھ نجف زن مسافر۔ علی، علی، مولا علی، علی، علی۔ آ خدایا، واتنووُکھ، اے واتنووُکھ نجف زن مسافرے۔ دِیِو نا ودنُک ہویا شیرِ خداے سٕنٛدِ ناوٕ، یہِ زن مسافرے واتنووُکھ نجف زن مسافرے۔ بہٕ منٛگہٕ دُعا، بہٕ منٛگہٕ دُعا، بہٕ منٛگہٕ دُعا، پتھ پھٕٹہِ۔ سووُکھ، بہٕ لگے بلاے۔ بہٕ وَنہٕ تۄہہِ زُو۔ مےٚ چھُ آغہٕ صٲب اِنتظارَس، بہٕ لگے بلاے۔ سووُکھ تیُتھ پادشاہ زن اکھ بے کسا۔ یتھ دُنیاہس بلاے۔ بوٗزُم، ییٚلہِ سردارن لر ترٛٲو سردابس اندرے، نِندرن پیوٚو زن نِندرے۔ قبرِ پٮ۪ٹھ پیوٚو پردٕ۔ پردٕ تل گٔے بدنٕچ باکھ۔ قبرِ پٮ۪ٹھ پیوٚو پردٕ۔ نجف۔ قبرِ تل گٔے بدنٕچ باکھ۔ تانۍ پایہِ کنہِ پردٕ تُلِتھ امام حسین۔ بہٕ وٕچھٕ ہا پانہٕ، یِم کم چھِ لگان میٲنِس باوَس۔ یِم کم آمٕتۍ لگنہِ میٲنِس باوَس قبرِ منٛز؟ کم سن آے؟ دوٚپُن پانو، کم سن پانو، یِم کم سن آے؟ ہیٚکوٕ بوٗزِتھ؟ ییٚلہِ وٕچھُن، ییٚلہِ تھوٚد تُلُن پردٕ امام حسینن، اَتہِ کیٛاہ وٕچھُن قبرِ منٛز؟ وٕچھن ژور بیبہٕ۔ وٕچھن ژور بیبہٕ ہٮ۪تھ فاطمہ زہرا۔ آ خدایا، فاطمہ زہرا، فاطمہ زہرا وٲژمٕژ نجف، ژور بیبہٕ۔ وٕچھن ژور بیبہٕ ہٮ۪تھ فاطمہ زہرا۔ کیٛاہ کران حضرت زہرا؟ یِژھ کران عرضا۔ اے پوٚتُر مالیو، کِس عرضا کران حضرت زہرا؟ کِس عرضا کران حضرت زہرا؟ کِس، یا علی، کِس عرضا کران حضرت زہرا؟ کِس عرضا کران حضرت زہرا؟ گژھان کنٮ۪ن تہِ اثرے، گژھان کنٮ۪ن تہِ سٮ۪ٹھاہ ووٚدُن، سٮ۪ٹھاہ حق ادٲیی کٔرٕن۔ جناب زہرا کٔرِو یِم فریاد، بہٕ لگے امام حسین۔ اور وٲژ، نجف وٲژ نا جناب زہرا، نجف وٲژ۔ وٕچھن ژور بیبہٕ ہٮ۪تھ فاطمہ زہرا۔ زون دے، زون دے۔ ژور بیبہٕ ہٮ۪تھ۔ تِژھ کران عرضا۔ کنٮ۪ن تہِ اثرے، گژھان کنٮ۪ن تہِ۔ آخری مصرع پتہٕ جناب زہرا وٲژ نجف اشرف۔ بہٕ دپس، یا زہرا، امہِ پتہٕ وٲتِو تُہۍ واریاہن جاین۔ کوٚت کوٚت وٲتِو؟ ییٚتہِ امام حسینُن سر اوسُے تنوٗر کِس سوٗرس منٛز۔ تنوٗر کِس سوٗرس منٛز سر امام حسین۔ تِتھے حضرت زہرا وٲژ، تِتھے تونرٕ کِس سردابس منٛز۔